میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، اوے فرمو معلم کائنات، محسن انسانیت، جناب محمد، ؤنِو سٲری صلی اللہ تعالیٰ علیہ وسلم۔ دوٚپُن، زبان استعمال کرن والیو، زبان غلط کرن والیو، زبٲنۍ سۭتۍ اَپُز ونن والیو، زبٲنۍ سۭتۍ دھوکہٕ دِنہٕ والیو، زبٲنۍ سۭتۍ غیبت کرن والیو، زبٲنۍ سۭتۍ بدچلن کلام کرن والیو، یاد تھٲیِو، اہن میانہِ محبوب کیٛاہ دوٚپُن، توٚتام مرِ نہٕ یہِ کینٛہہ، یوٚتام نہٕ سیاہ روے پروردگار دُنیاہس منٛز یہِ بنایس۔ استغفر اللہ، استغفر اللہ، استغفر اللہ۔ یوٚتام نہٕ سیاہ روے کٔرِس پروردگار دُنیاہس منٛز یہِ مرے گا نہیں۔ یِہوٚے چھُ صاحبِ مولوٗد سُنٛد فرمان۔ اَصٕل۔ نہ، ؤنِو سٲری۔ صاحبِ جناب محمد رسول اللہ۔ یَس تاجدارس ژےٚ دعوت دِژمٕژ چھےٚ، تٔمۍ سُنٛد کلام چھُے۔ یَتھ بَنہٕ عمل پیرا، مےٚ کُن چھُکھا زوٗن میا؟ یَتھ ییٚلہِ عمل پیرا بَنَکھ، رٲچھ کٔرٕتھ مولوٗدِ پاک جناب محمد۔ زبان ییٚمۍ بچو، میون تاجدار فرماوان صلی اللہ علیہ وسلم۔ أمِس کیٛاہ کَرِ پروردگار؟ سیاہ روے۔ کیٛاہ کَرٮ۪س؟ یا ؤنِو سٲری۔ توٚتام نیرِ نہٕ دُنیا منٛز۔ زُحل وَنان میانہِ محبوب صلی اللہ علیہ وسلم۔ دوٚپُن، اَمہِ پتہٕ ییٚلہِ وۄنۍ دُنیا منٛز نیرِ، بہٕ بوزٕ تُہۍ ؤنِو۔ ییٚلہِ وۄنۍ، نہ، تُہۍ ٲسِو وُنہِ نیٚنٛدٕر کران، مگر مےٚ نِش چھَنہٕ نیٚنٛدٕر کینٛہہ، بہٕ کَرٕ تیٚلہِ کلوز۔ ییٚلہِ وۄنۍ دُنیا منٛز، ہے قبرِ منٛز چھُس ناو آسُن، دوٚپُن، ییٚمۍ زبان یَلہٕ ترٛٲو، ییٚمۍ زبان یَلہٕ ترٛٲو، ییٚمۍ نہٕ پنٕنۍ زبان کنٹرولس منٛز تھٲو، ییٚمۍ نہٕ پنٕنۍ زبان حدوٗدن منٛز تھٲو، ییٚمۍ نہٕ پنٕنۍ زبان رُکٲو، غلط کامہِ کرنہٕ أمِس زبٲنۍ سۭتۍ، دھوکہٕ بٲزی کٔرٕن، اَپُز ووٚنُن أمِس زبٲنۍ سۭتۍ، دوٚپُن، أمِس آسن عذابِ قبر تہِ بڑٕ خطرناک۔ عذابِ قبر تہِ آسنس۔ زُو ہاوان أسۍ میانہِ جوانا، پان ہاوان أسۍ۔ زبان بدلاو۔ یہِ چھُ امانت ذاتِ پاکہِ حضرتِ۔ کٔژ چھِ زایہِ؟ ؤنِو سٲری، کٔژ چھِ زایہِ؟ یہِ بنہِ بدصوٗرت کٔرِتھ پروردگار۔ اور قبرِ ہُنٛد عذاب آسہِ بڑٕ۔ زُحل وَنان میانہِ محبوب صلی اللہ علیہ وسلم، یپٲرۍ یِوان میون بُزرگ دپان برکتٕے نہ حض کُنہِ۔ کیٛاہ وَنان؟ ؤنِو سٲری، کیٛاہ وَنان؟ یپٲرۍ یِوان میون جوان دپان برکتٕے نہ حض کُنہِ۔ سٲری دِوان ڈالہٕ جوانا، دَپان مولوی صٲبس یہِ زینان دۄہس 500 رۄپیہِ، رۄپیَس 15,000، 20,000 رٮ۪تس بنان۔ نہ، یِم نَے دُنیا تران، آیہِ کپٲرۍ تہٕ درٛایہِ کپٲرۍ۔ میٲنۍ تاجدارن دوٚپ، یہِ نہ چھُے کٲنٛسے وَنُن، ہو، یہِ نہ چھُے کٲنٛسے وَنُن، بس چھے پننہِ زبٲنۍ رٲچھ کرٕنۍ۔ آ، ژےٚ گژھی برکت پانے۔ میانہِ تاجدار کیٛازِ؟ دوٚپُن، ییٚمۍ زبان یَلہٕ ترٛٲو غلطس پٮ۪ٹھ، بدکٲری پٮ۪ٹھ، بدچلنس پٮ۪ٹھ، یہِ زبان یَلہٕ ترٛٲوٕن، أمۍ سٕنٛدِس رِزقس چھُ پروردگار برکتٕچ کٔمی کران۔ مۄکلیو اَمہِ نِش؟ تُہۍ چھِوا مےٚ کُن توجہ؟ اہن حض یا رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، یۄس یہِ زبان غلط استعمال چھُ، جوان تھٲیِو مےٚ کُن توجہ، لگس بڑاے، زوٗن دے، زوٗن دے۔ یۄس یہِ زبان غلط استعمال چھُ، ییٚمہِ زبٲنۍ چھُ اَپُز، ییٚمہِ زبٲنۍ چھُ دھوکہٕ، ییٚمہِ زبٲنۍ چھُ غیبت۔ اہن حض میانہِ محبوب، دوٚپُن، ییٚتہِ تیٚلہِ کانٛہہ وٕچھن غلط کران تہٕ کینچی وایان، تٔمِس کٕمو طعنہٕ چھُکھ دِوان؟ زُحل وَنان میانہِ محبوب دٔلیٖل، دوٚپُن، الغیبۃ اشد من الزنا۔ دوٚپُن، ییٚمہِ زبٲنۍ سۭتۍ کٲنٛسہِ ہُنٛد غیبت کوٚر، زنا کھۄتہٕ کوٚرُن بوٚڑ گۄناہ۔ کَمہِ خٲطرٕ؟ ؤنِو سٲری۔ مےٚ دیٖتو جواب، غٲبت کٔمِس سۭتۍ کران اِنسان؟ دَپ ؤنِو سٲری۔ مےٚ دیٖتو جواب، فِتنہٕ کٔمِس سۭتۍ تُلان اِنسان؟ میٲنۍ تاجدارن تہِ ووٚن، قرآنن تہِ ووٚن، والفتنة یا الفتنة أكبر من القتل۔ ییٚمۍ فِتنہٕ تُل زبٲنۍ سۭتۍ، کیٛاہ تُلُن؟ ییٚمۍ فِتنہٕ بنوو زبٲنۍ سۭتۍ، قتلہٕ بوٚڑ کوٚرُن گۄناہ۔ قتلہٕ بوٚڑ کوٚرُن؟ توجہ، قتلہٕ بوٚڑ کوٚرُن۔ کرناوان کۄس؟ ؤنِو سٲری، کرناوان کۄس؟ فِتنہٕ بناوان کۄس؟ اللہ اکبر۔ اَپُز وَنان کۄس؟ وۄنۍ اگر زبان محفوٗظ روٗز تہٕ وجوٗد چھُ محفوٗظ۔ تُہۍ چھا مےٚ کُن لگس؟ بہٕ نیرٕ نا اَمہِ اَپور گژھٕ نہٕ بہٕ زیادٕ، مےٚ چھُنہٕ تیوٗت ٹایم۔ تُہۍ چھا مےٚ کُن سٲری؟ ؤنِو اَکہِ پھِرِ سٲری یا رسول اللہ۔ بڑِ ؤنِو محبتن۔ آز گٔژھِو رٲضۍ رسول اکرم۔ یِم آز مسلہٕ چھِو، آز کٔرِو پروردگار تِم مسلہٕ حل۔ یِمن یِم عرضی تِمن کٔرِو دستخط۔ یِمو یِم محفِلہِ ہُنٛد ساز کوٚر، یِہٕنٛزن عرضین دستخط، یِنہٕ والٮ۪ن ہٕنٛزن عرضین دستخط۔ از دِ اولادن اولاد، بے جوڑن سوز جوڑ، بے روزگارن رُت روزگار، بطفیل حضرت رسول تاجدار صلی اللہ علیہ وسلم۔ دوٚپُن، ییٚلہِ یہِ زبان غلط استعمال چھُ، ییٚلہِ یہِ زبان چھِ دھوکہٕ بٲزی تہِ اَپُز تہِ ووٚنُن، دوٚپُن، أمۍ سُنٛد یہِ دٮ۪مٲغی قوت، دٮ۪مٲغی حافظہ چھُ کم گژھان، أمِس چھُنہٕ یاد روزان کِہیٖنۍ۔ یہِ کیُتھ بوٚڑ مُصیٖبت چھُ، یہِ کیُتھ بوٚڑ مُصیٖبت چھُ۔ دوٚپُن، ییٚمہِ زبان استعمال غلط کٔر، اَپُز ووٚنُن أمِس زبانہِ سۭتۍ، أمِس کیٛاہ گژھان؟ دٮ۪ماغ، ؤنِو سٲری، یہِ چھُ کانٛہہ چیٖز یاد کران، مگر أمِس چھُ مٔشِتھ گژھان، أمِس چھُ ذہنَس منٛز کانٛہہ چیٖز آسان، أمِس چھُ أمی ساتہٕ مٔشِتھ گژھان۔ اَہَن حظ، میٛانہِ تاجدار، یہِ کیٛاہ وجہ، یہِ کیٛاہ دٔلیٖل؟ ووٚنمَے زُو یا رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، میٛانہِ جوانو، جوانو، اگر گژھان چھُ میون دٮ۪ماغ گوٚژھ تازٕ روزُن، میون دٮ۪ماغ گوٚژھ ساوُنٛڈَس منٛز روزُن، میون دٮ۪ماغ گوٚژھ باشعوٗر بَنُن، میون دٮ۪ماغ گوٚژھ رُت بَنُن، میون دٮ۪ماغ گوٚژھ ظٲہِر بَنُن، تیٚلہِ چھُ یہِ اَپُز ترٛاوُن۔ اگر زبان یَلَے تھٲوٕتھ، زٲنۍ زِ دٮ۪ماغٕچ پرٛابلِم تہِ گژھِ پانَے۔ تُہۍ چھا مےٚ کُن سٲری؟ بہٕ ما غلط وَنان؟ بہٕ وَنان کلامِ حضرت محمد۔ بڑِ ؤنِو صلی اللہ علیہ۔ جوانن چھُس بہٕ خاص کر گُزٲرِش کران، جوان، یِم تھاوِ مےٚ کُن لگس توجہ، بیٚیہِ کھولِن پنٕنۍ یِم دہن، پلیز۔ بہٕ چھُس گُزٲرِش عرض کران خدمتس منٛز، حُکم نہٕ عرض نہٕ گُزٲرِش چھِ کینٛہہ، عرض کرٕ بہٕ یِہٕنٛدِس خدمتس منٛز۔ یِم فرمٲے ژور چیٖز جناب محمد۔ یاد روٗدیا وۄنۍ کیٛاہ کیٛاہ؟ وۄنۍ وَنہٕ بہٕ بیٚیہِ کٲشِر پٲٹھۍ مۄختصرن۔ گۄڈٕنیُک چیٖز فرموو نبی پاکو، یُس اَپُز، یُس غلط استعمال زبان، گۄڈٕنیُک چیٖز چھُ أمِس کرِ روٚے سیٲہی دُنیاہَس منٛزٕے ذاتِ پاکِ حضرتِ قبرِ منٛز ییٚلہِ ترٛاونَس عذابِ قبر آسہِ أمِس بڑٕ خطرناک۔ روزگارَس منٛز، رِزقَس منٛز کرِ أمِس برکت ہی ختم ذاتِ پاکِ حضرتِ۔ اور یُس دٮ۪مٲغی قوت چھُ، یہِ گژھِ کم۔ یہِ گژھٮ۪س، یہِ گژھٮ۪س دٮ۪مٲغی توازن، دٮ۪مٲغی قوت گژھِ أمِس کم۔ یعنی یُس أمِس اِنسٲنیت ٲس، اِنسٲنیتٕچ پٮ۪ٹھ یۄس اِنسٲنیت آسان چھِ دٮ۪ماغس منٛز، تَمِچ کمزوری دِیہِ أمِس، یعنی دٮ۪ماغس منٛز یُس زبان غلط استعمال آسہِ۔